پٹھ بچو السلام علیکم ورحمۃ اللہ وبرکاتہ. تٲریخ چھِ 15/10/20 جمع ژوٗرِم سبجکٹ کٲشِر موضوع سون وقتٕچ باغ نے ٹاٹھِ بچو چھِ یَتھ گٔر یَتھ منٛز چھِ ترٛےٚ سٕژن چھِ یَتھ منٛز اَکھ چھِ مِنٹٕچ اَکھ چھِ گَنٹٕچ بیٛاکھ سٮ۪کَنٛڈ چھِنا ٹاٹھِ بچو. یَتھ گَرِ منٛز چھِ ترٛےٚ مٔہۍ اَکھ چھِ سٮ۪کَنٛڈ ہاوان وول یہِ چھِ باقٕیَن دۄن ہٕنٛدۍ کھۄتہٕ زیوٗٹھ تہٕ زٔوِل یہِ چھِ سٮ۪ٹھاہ تیز پَکان اَکھ ہِنٛدسہٕ پٮ۪ٹھ بیٚیِس تام واتنَس چھِ اَتھ 60 سٮ۪کَنٛڈ لَگان. سٮ۪کَنٛڈ یُس چھُ آسان ٹاٹھِ بچو سٮ۪کَنٛڈ یُس ہاوان یہِ چھِ آسان واریاہ زیوٗٹھ بیٚیہِ چھِ پَکان یہِ واریاہ تیز چھِنا. ییٚلہِ یہِ 60 سٮ۪کَنٛڈ پوٗرٕ کَران چھِ مِنٹَن ہُنٛد مُکھ چھِ اَمہِ ساتہٕ اَکھ لۄکُٹ نِشان پٮ۪ٹھ بیٚیِس لۄکٹِس نِشانَس تام پَکان. اَمیُک مطلب گوٚو 60 سٮ۪کَنٛڈَن ہُنٛد چھِ اَکھ مِنَٹ. أسۍ وَنو یہِ کہِ 60 سٮ۪کَنٛڈَن ہُنٛد چھِ آسان اَکھ مِنَٹ. بیٚیِس مٔہِس چھِ مِنٹَن ہُنٛد مُہ وَنان, بیٛاکھ گوٚو مِنَٹ چھِنا. یہِ چھِ سٮ۪کَنٛڈ مٔہِس یوٗت زیوٗٹھ مگر تَمہِ کھۄتہٕ موٚٹ پَہَن چھِ آسان چھِنا. ہُہ چھِ آسان تھوڑا زٔوِل, یہِ چھِ آسان تَمہِ نِش موٚٹ. اَکہِ ہِنٛدسہٕ پٮ۪ٹھ بیٚیِس تام واتنَس چھِ مِنٹَن ہٕنٛدِس مٔہِس 60 مِنَٹ لَگان. ییٚلہِ یہِ 60 مِنَٹ پوٗرٕ کَران گَنٹَن ہٕنٛدۍ مُکھ چھِ بیٚیِس کالَس اَکہِ ہِنٛدسہٕ پٮ۪ٹھ بیٚیِس تام پَکان. اَمیُک مطلب گوٚو 60 مِنٹَن ہُنٛد چھِ اَکھ گَنٹہٕ. 60 مِنٹَن ہُنٛد چھِ ٹاٹھِ بَچو اَکھ گَنٹہٕ آسان. گَنٹَن ہٕنٛدِس مٔہِس چھِ ساروی کھۄتہٕ ژھوٚٹ تہٕ موٚٹ آسان چھِنا ٹاٹھِ بَچو. اَکھ دۄہ تہٕ راتھ چھِ 54 گَنٹَن ہُنٛد آسان, اَکہِ شَمسی رٮ۪تھ چھِ 30 یا 31 دۄہَن آسان, مگر قمری رٮ۪تھ چھِ کُنہِ ؤرِیَن ہٕنٛدۍ آسان. اَکھ ؤری چھِ 12 رٮ۪تَن ہُنٛد آسان. عیٖسوی رٮ۪تھ چھِ پَنٕنۍ ناو, ہِجری رٮ۪تھ پنٛنٮ۪ن کٲشرٮ۪ن رٮ۪تَن ہٕنٛدۍ چھِ پَنٕنۍ ناو چھِنا ٹاٹھِ بَچو. الگ الگ چھِ یِمَن ساروی ناو. یہِ گٔر یَتھ گَرِ بَجے وٕنہِ اَکھ چھِنا ٹاٹھِ بَچو. یَتھ گَرِ بَجے وٕنہِ کٔژ ٹاٹھِ بَچہِ بَجے؟ زٕ چھِنا. یَتھ گَرِ بَجے وٕنہِ 16 3 16 4 چھِنا ٹاٹھِ بَچو. گوٚو أسۍ وَنو یہِ یِتھ پٲٹھۍ کہِ یَتھ کیٛاہ سا چھِ وقت, یُس چیٖز چھِنہٕ کٲنٛسہِ ہُنٛد اِنتِظار کَران تہٕ اَسہِ تہِ پَزِ وقتُک کیٛاہ پَرُن, وقتُک پَزِ اَسہِ پابنٛد روزُن تہٕ اَمِچ کَرٕنۍ قدر باقٕے.